مگر فرمووُکھ، اگر یژھان چھُ نکاح گژھِ بنُن برکت وول، تیٚلہِ کٔرۍزیو کم خرچہِ نکاحس منٛز، نکاحس منٛز کٔرۍزیو نہٕ فضوٗل خرچہِ۔ کیازِ؟ نکاحس منٛز فضوٗل خرچی کرنہٕ سۭتۍ چھِ نکاحٕچ برکت تُلنہٕ یِوان، نکاحُک خیر تُلنہٕ یِوان۔ توے چھُ رۄب ونان دۄشوٕنی، کورِ مٲلِس تہِ تہٕ گوٚبرٕ مٲلِس تہِ۔ کیٛاہ چھُس ونان؟ یا ایھا الذین آمنوا اتقوا اللہ حق تقاتہ۔ دۄشوے چھِ مُسلمان، کورِ مٲلۍ تہِ تہٕ گوٚبرٕ مٲلۍ تہِ۔ مُسلمانٕے چھِنہ أسۍ سٲری؟ حنفی بٲے تہِ مُسلمان، اہل حدیث بٲے تہِ مُسلمان، شافعی بٲے تہِ مُسلمان۔ حُکمِ کُفر گژھِ نہٕ موبایلس پٮ۪ٹھ دیُن کینٛہہ، کِنہٕ دِمو؟ حُکمِ کُفر دِموا؟ أکِس اکھ گژھِ نہٕ موبایلس پٮ۪ٹھ ٹیٖز کرُن کینٛہہ، صرف گژھِ نہٕ شرک کرُن، بدعت کرُن۔ شرکس تہٕ بدعتس چھُنہٕ اسلام پسند کران۔ باقٕے چھِ أسۍ سٲری گۄناہ گار۔ کل بنی آدم خطاء۔ پرٛٮ۪تھ کانٛہہ آدم صٲبُن اولاد چھُ خطا زد۔ البتہ شرک کرن وول گژھِ نہٕ مُسلمان آسُن، بدعت کرن وول گژھِ نہٕ مُسلمان آسُن۔ باقٕے چھِ أسۍ سٲری مُسلمان۔ رۄب دپان، ییٚلہِ تُہۍ دۄشوے چھِو مُسلمان، گوٚبرٕ مٲلۍ تہِ تہٕ کورِ مٲلۍ تہِ، تُہۍ کیٛاہ کٔرِو کٲم؟ اتقوا اللہ حق تقاتہ۔ تُہۍ کھوٗژِو نکاح کرنہٕ وِزِ تہِ أمۍ سٕے پروردگارس۔ دُنیا وَنہِ تُہۍ کٔرِو ہُہ، ماسوٗ وَنہِ اکھ ڈِمانڈ، پۄپھ وَنہِ بیٛاکھ ڈِمانڈ، پِتٕر وَنہِ بیٛاکھ ڈِمانڈ، یار وَنن بیٛاکھ ڈِمانڈ، سوسایٹی وَنہِ بیٛاکھ ڈِمانڈ۔ مگر تُہۍ کھوٗژِو نہٕ نہ سوسایٹی نہ رِشتس، رِشتہٕ تھٲیزیو تابع۔ کتھ تھٲیہُن تابع؟ اسلامس۔ کیازِ؟ لا طاعة لمخلوق فی معصیة الخالق۔ کٲنٛسہِ ہٕنٛز اطاعت چھنہٕ یتھ منٛز ناراض آسہِ گژھان ذاتِ پاکہِ حضرت اللہ، یتھ منٛز رۄب سٕنٛز نافرمٲنی آسہِ۔ مول زن دی مشور غلط، مانوا؟ بوے زن دی نکاحس پٮ۪ٹھ رشتہٕ جوڑنس منٛز مشور غلط، مانوا؟ رشتہٕ زن دی مشور غلط، مانوا؟ رشتہٕ تھٲیزن تابع ربس، رشتہٕ تھٲیزن تابع محمد رسول اللہ صلی اللہ علیہ وسلم۔ السلام عليكم ورحمة الله وبركاته. إن الحمد لله نحمده ونستعينه ونستغفره، ونعوذ بالله من شرور أنفسنا وسيئات أعمالنا. من يهده الله فلا مضل له، ومن يضلله فلا هادي له. أشهد أن لا إله إلا الله وحده لا شريك له، وأشهد أن محمدا عبده ورسوله. أما بعد، فإن خير الحديث كتاب الله، وخير الهدى هدي محمد صلى الله عليه وسلم، وشر الأمور محدثاتها، ألا وكل محدثة بدعة، وكل بدعة ضلالة، وكل ضلالة في النار. يقول الله تعالى وتبارك في الفرقان الحميد والقرآن العظيم بعد أعوذ بالله من الشيطان الرجيم: يا أيها الذين آمنوا اتقوا الله حق تقاته ولا تموتن إلا وأنتم مسلمون. وقال الله تعالى في مقام آخر بعد أعوذ بالله من الشيطان الرجيم: بسم الله الرحمن الرحيم. يا أيها الناس اتقوا ربكم الذي خلقكم من نفس واحدة وخلق منها زوجها وبث منهما رجالا كثيرا ونساء واتقوا الله الذي تساءلون به والأرحام إن الله كان عليكم رقيبا. وقال الله تعالى في مقام ثالث بعد أعوذ بالله من الشيطان الرجيم: يا أيها الذين آمنوا اتقوا الله وقولوا قولا سديدا يصلح لكم أعمالكم ويغفر لكم ذنوبكم، ومن يطع الله ورسوله فقد فاز فوزا عظيما. وقال النبي صلى الله عليه وسلم: أربع من السعادة: المرأة الصالحة، والمسكن الواسع، والجار الصالح، والمركب الهنيء. وقال عليه الصلاة والسلام: ثلاث حق الله عز وجل عونهم: المكاتب الذي يريد الأداء، والناكح الذي يريد العفاف، والمجاهد في سبيل الله، أو كما قال عليه الصلاة والسلام. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. رب زدنا علما، سبحانك لا علم لنا إلا ما علمتنا، إنك أنت العليم الحكيم. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم ارحمنا ولا تسلط علينا من لا يرحمنا. اللهم أعتق رقابنا ورقاب آبائنا وأمهاتنا وإخواننا من النار. اللهم آت نفوسنا تقواها وزكها أنت خير من زكاها، أنت وليها ومولاها. رب ارحمهما كما ربياني صغيرا. واغفر لنا وللمؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات، إنك غافر الذنوب والخطايا، برحمتك يا أرحم الراحمين. آمين يا رب العالمين. ہیوٚت اکثرو پنُن غم، دیٖنُک چھُ غم تِمن کم۔ ہیوٚت اکثرو پنُن غم، دیٖنُک چھُ غم تِمن کم۔ اوسُم دِلس مےٚ ہر دم، ونس مےٚ وارینا۔ بلبل گوٚمُت پریشان، باغس پھُلے نہٕ ڈیشان، غمہٕ سۭتۍ وُٹھ چھُ پھیشان، کانٛہہ غم گُسارینا۔ ییٚمہِ تار توٚر مُسلمان، تمہِ تارکُے چھُ ارمان، اوٚنمُت مےٚ تتھ چھُ ایمان، اتھِ بیٚیہِ سُہ تارینا۔ اللہ بزرگ برتر سٕنٛدِ ذاتِ اقدسس کُن ٲسِن تمام قسمٕکۍ حمد و ثنا، حمد و تعریف۔ جملہ پیغمبرانِ عظام علیہم الصلوۃ والسلامن کُن ٲسِن درود و عظمت، درود و رحمت، درود و برکات۔ بالخصوص ییٚمہِ اُمت کِس سردار و سربراہ محمد رسول اللہ صلی اللہ علیہ وسلم۔ گۄڈٕنِچ گُزٲرِش، یِم میٲنۍ عزیز لایو کٔرِتھ تِم کرن بند۔ سب سے پہلی گُزٲرِش، مےٚ چھُ پتہ تُہۍ چھِو ادب دار، تۄہہِ چھُ حالاتن ہُنٛد بخوبی علم۔ ریکارڈ کٔرِو یُس کرِ تہٕ سُہ، مگر لایو کرِ نہٕ کٕہٕنۍ۔ اگر کانٛہہ لایو کرِ ژوٗرِ، سُہ یی خٲیِن مُجرا، تٔمِس میلہِ نہٕ کٕہٕنۍ اجر و ثواب۔ تٔمۍ سُنٛد سفر چھُ تیٚلہِ نامُکمل تہٕ ناکام۔ لہذا کٕہٕنۍ تہِ کرِ نہٕ لایِو ریکارڈ کٔرِو۔ نمبر 1۔ نمبر 2، أسۍ چھِ وٕنکیٚنس اللہ تعالیٰ سٕنٛدِس گرس منٛز۔ یہِ چھِ زٔمیٖنس پٮ۪ٹھ ساروی کھۄتہٕ پسندیدٕ جاے۔ ییٚمِس یتھ گرس سۭتۍ آسہِ محبت، تٔمِس متعلق آو بیان کرنہٕ۔ بیان کرن وول چھُ محمد رسول اللہ صلی اللہ علیہ وسلم۔ سبعة يظلهم الله في ظله يوم لا ظل إلا ظله۔ ییٚلہِ قیامت گژھِ بپا، آفتاب آسہِ اکوے میٖل تھوٚد۔ از کۭتیاہ میٖل چھُ؟ لچھِ بٔدۍ میٖل۔ گرم چھا؟ عٲرق چھا وسان؟ ییٚلہِ اکوے میٖل آسہِ تھوٚد، عٲرق کوٗتاہ یی؟ تتہِ چھُ ہٲیِتھ 70 اتھٕ وسن زٔمیٖنس تل عٲرق۔ کوٗتاہ؟ 70۔ امہِ پتہٕ کھسہِ زٔمیٖنس گرٛٮ۪کھ، امہِ پتہٕ رٹہِ یہِ عٲرق۔ فیکون الناس علی قدر اعمالہم۔ امہِ پتہٕ گژھن لوٗکھ اتھ عٲرقس منٛز گرفتار پننہِ پننہِ بد اعمالی مطابق۔ رۄبہ یتھ جماعتس نجات۔ أڑۍ گژھن گۄڈن تام، أڑۍ کۄٹھٮ۪ن تام، أڑۍ تنٮ۪ن تام، أڑۍ گردنٮ۪ن تام، اڑٮ۪ن کرِ امچی لاکم۔ پروردگار یتھ جماعتس نجات، سانٮ۪ن والدینن نجات، سٲنِس اہل و عیالس نجات، مےٚ تہٕ حاضریٖنن نجات۔ آمین۔ مگر فرمووُکھ، ستہِ قٕسمٕکۍ انسان آسن تِم، یِمن اللہ تعالیٰ پننِس سایس منٛز دی جاے، ییٚمہِ دۄہ نہٕ تسٕنٛدِ سایہِ بغٲر بیٚیہِ کٲنٛسہِ ہُنٛد سایہِ آسہِ۔ ستھ ما ہٮ۪کو ؤنِتھ؟ اکھ، ومنهم رجل قلبه معلق بالمساجد۔ یِمو ستو منٛز آسہِ اکھ سُہ خۄش قسمت، ییٚمۍ سُنٛد دِل آسہِ آسان ہمیشہِ کتھ سۭتۍ؟ مسجد سۭتۍ۔ ظہر پوٚرُن تہٕ بے قرار، کر واتہِ عصر۔ عصر پوٚرُن تہٕ انتظارس، کر واتہِ مغرب۔ مغرب پوٚرُن تہٕ سٮ۪ٹھاہ شوق تھاوان، کر واتہِ عشاء۔ عشاء پوٚرُن تہٕ تھووُن یتھ الارم۔ کیٛاہ تھووُن؟ یکدم تھووُن سحرس بیدار گژھنُک وق۔ سحرس تہِ گوٚو مسجد منٛز حٲضِر۔ ییٚمِس مسجد سۭتۍ یوٗتاہ لگاو، تٔمِس چھُ تیوٗتاہ پانس قریب کرن وول پروردگار۔ مولوی صٲب، دلیل؟ دلیل تہِ چھِ۔ دپان قیامت گژھِ بپا، یہِ چھِ سارنٕے معلوم۔ اذا وقعت الواقعہ لیس بوقعتها کاذبہ۔ فرماوان، یہِ واقعہ سپدن وول دۄہ چھُ واقعہ سپدن، اتھ اندر چھُنہٕ کُنہِ قٕسمُک اپُز، یہِ چھُ پوٚز، یہِ سپدِ۔ یکدم گژھِ آواز، این جیرانی، این جیرانی۔ رۄب دی آواز، کتہِ چھِ میٲنۍ ہمساے، کتہِ چھِ میٲنۍ ہمساے؟ ملک گژھن یہِ بوٗزِتھ حیران، اما یہِ کُس ییٚمِس رۄب دپان، کتہِ چھِ میٲنۍ ہمساے، کتہِ چھِ میٲنۍ ہمساے؟ ملک کرن عرض، پروردگارا، یہِ کُس اتھ قٲبِل ییٚمِس ژٕ وٕنکیٚنس پنُن ہمساے کٔرِتھ چھُکھ ناد دِوان؟ اورٕ یی آواز، این عمار المساجد، این عمار المساجد؟ کتہِ چھِ مسجد تعمیٖر کرن وٲلۍ؟ کتہِ چھِ مسجد آباد کرن وٲلۍ؟ یِم دُنیاہس اندر ٲسۍ مسجدن کران تعمیٖر تہٕ آباد، تِمن دی از قیامتس اندر پننہِ ہمسایگی اندر جاے پروردگار۔ أسۍ چھِ مُقدس جایہِ منٛز وٕنکیٚنس جمع سپٕدمٕتۍ۔ اکھ چھِ جاے تہِ مُقدس، مجلس کیٛاہ چھِ؟ مجلسِ نکاح، مجلسِ، یہِ کۭژاہ اہم مجلس چھِ۔ سنن ترمذی گواہ، سنن نسائی گواہ، سنن ابن ماجہ گواہ، مسند احمد گواہ، ابو ہریرہ رضی اللہ تعالیٰ عنہ راوی حدیث فرماوان، ثلاث، ترٛیٚیہِ قٕسمٕچ جمٲژ، ترٛیٚیہِ قٕسمٕکۍ اِنسان، حق علی اللہ، رۄبن تھوٚومُت پننہِ ذاتِ مقدسس مٹہِ۔ رۄب دپان، یِم یِم ترٛیٚیہِ قٕسمٕچ جمٲژ چھو، یِمن متعلق چھُ مےٚ پننہِ ذاتِ اقدسس تھوٚومُت مٹہِ۔ عونہم، یِمن ترٛٮ۪شوٕنی جمٲژن کرِ مدد پروردگار۔ ییٚلہِ رۄب کرِ مدد، پر پیٚیزا؟ پر پیٚیزا؟ غربت یِیزا؟ رۄب دپان، بہٕ چھُس وعدٕ گوٚمُت کران، ترٛٮ۪ن جمٲژن کرٕ بہٕ مدد۔ کٔژن جمٲژن؟ ییٚلہِ رۄب سُنٛد آسہِ وعدٕ، اتھ منٛز چھا کُنہِ قٕسمُک شک شُبہ؟ کیازِ سورہ نساء چھُو تُہۍ پران، تتہِ چھُ ہٲیِتھ دۄیہِ لٹہِ، ومن اصدق من اللہ قیلا ومن اصدق من اللہ حدیثا۔ مسلمانو، قرآن پرن والیو، میانہِ کتھِ ہٕنٛدِ کھۄتہٕ چھنہٕ کٲنٛسہِ ہٕنٛز کتھ پوٚز، ساروٕے کھۄتہٕ پٔزۍ زیور پروردگار، ساروٕے کھۄتہٕ پٔزۍ زیور، پٔزۍ زیور رۄب چھُ ونان، ترٛٮ۪ن جمٲژن چھُ مےٚ تھوٚومُت مٹہِ، یِمن کرٕ بہٕ پنُن مدد عطا۔ زٕ پٔرِو تُہۍ گرِ، اکھ ونہٕ بہٕ یتھ مجلس اندر۔ فرمووُکھ، یِمو منٛز چھُ اکھ، والناکح الذی یرید العفاف۔ یِمو منٛز چھُ سُہ گوٚبُر، از چھُ مدثر گوٚبُر، پگاہ ہیٚکہِ بیٛاکھ گوٚبُر ٲسِتھ۔ یِمو منٛز چھُ سُہ مُسلمان گوٚبُر، سُہ مُسلمان جوان، مُسلمان مرد، یُس نکاح کرنُک ارادٕ تھاوان۔ کیٛاہ تھاوان؟ نکاح کرنُک کردار ہاوان، مگر نکاح کرنس اندر چھُس انٹینشن، کنسپٹ، نکاح کرنس اندر چھس نیت، مےٚ گژھِ کرُن پاک دامنی رۄب عطا۔ نکاح چھُ امہِ موٗجوٗب کران، مےٚ گژھِ رۄب کرُن کیٛاہ عطا؟ پاک دامنی۔ کِنہٕ ڈاوری، کِنہٕ ہشہِ کانٛٹ، کِنہٕ نۄشہِ کانٛٹ، کِنہٕ گٮ۪وَن وان لاگو، کِنہٕ رسم کرو، رواج کرو، فضوٗل خرچی کرو، تبذیٖر کرو، اسراف کرو، یہِ از کرنہٕ چھِ یِوان۔ اتھ منٛز چھِ أسۍ سٲری کُنی، حنفی اہل حدیث چھِنا؟ اتہِ چھا فرقا کینٛہہ؟ اتہِ حض گٔے أسۍ سٲری کُنی، حنفی اہل حدیث تہِ۔ اکھ اکھ رِستہٕ چھُ والان حنفی تہٕ اہل حدیث بۄن کُن، اللہ تعالیٰ چھُ بہتر۔ 6 کوینٹل چھُ ماران حنفی تہِ، 6 کوینٹل چھُ ماران اہل حدیث تہِ۔ زوٗل چھُ کران حنفی تہِ، زوٗل چھُ کران حدیث تہِ۔ اسراف چھُ کران حنفی تہِ، اسراف چھُ کران اہل حدیث تہِ۔ تبذیٖر چھُ کران حنفی تہِ، تبذیٖر چھُ کران اہل حدیث تہِ۔ یِم چھِ زٕ لفظ، یِم ہیٚچھزیو تُہۍ۔ تۄہہِ چھَنہٕ میانہِ ہیٚچھناونٕچ، ییٚتہِ چھُو تۄہہِ واریاہ، چاہے پیٖر صٲب میون چھُ، باقٕے چھِو، ییٚتہِ چھِو تۄہہِ میٲنۍ سلفی تہِ، الحمدللہ رب العالمین، یِمو آسہِ تۄہہِ سورُے بوومُت یہِ، البتہ بہٕ کرٕ رِپیٖٹٕے یوت، بہٕ کرٕ یاد دہٲنی یوت۔ یِم چھِ زٕ لفظ، اکھ گوٚو اسراف، بیٛاکھ گوٚو تبذیٖر۔ اگر تۄہہِ باسہِ تہِ مُسلمان کانٛہہ پرٛژھِ اسراف کیٛاہ گوٚو، تۄہہِ گژھِ پتہ آسٕنۍ۔ اگر تۄہہِ باسہِ تہِ مُسلمان کانٛہہ پرٛژھِ تبذیٖر کیٛاہ گوٚو، تۄہہِ گژھِ پتہ آسٕنۍ۔ اسراف گوٚو جٲیز کامٮ۪ن منٛز حدٕ کھۄتہٕ زیادٕ خرچاوُن۔ اگر پانہٕ ؤنۍ کرہاو دعوت، رشتہٕ کرِ پانہٕ ؤنۍ دعوت، منع چھا؟ مدثر گوٚبُر آو، أمِس سۭتۍ آیہِ نفر ژور، نفر 10، اگر یِمن بتہٕ پھوٚلہ دِمو، اگر یِمن چایہِ دامہ دِمو، اگر یِمن کھٮ۪ن چٮ۪ن دِمو، منع چھا؟ حرام چھا؟ نہ، ہٮ۪کوکھ دِتھ۔ مہمانس ہٮ۪کو مہمان نوٲزی کٔرِتھ، اتھ چھُنہٕ منع۔ مگر انسان ہیٚکہِ زٕ پھٔلۍ ناٹہٕ کھٮ۪تھ، ترٛےٚ تہِ کھیٚتن، ژور تہِ کھیٚتن۔ امیُک مطلب گوٚو زٕ ترٛےٚ سِنۍ گٔژھۍ کرٕنۍ۔ یُس یہِ 18 سِنۍ چھِ کرٕنۍ، اتھ چھِ ونان اسراف۔ کیٛاہ چھِس ونان؟ اسراف۔ رۄبن کیٛاہ ووٚن؟ تُہۍ چھِو قرآن پرن وٲلۍ۔ دوٚپُن، "کُلُوا واشربوا ولا تسرفوا"۔ کھیٚیِو تہٕ چیٚیِو، مگر اسراف کٔرۍزیو نہٕ۔ وۄنۍ کیٛاہ توٚروٕ تۄہہِ فِکرِ اسراف؟ اسراف گوٚو جٲیز کامٮ۪ن منٛز حدٕ کھۄتہٕ زیادٕ خرٕچ کرُن، جٲیز کامٮ۪ن منٛز حدٕ کھۄتہٕ زیادٕ دولت صرف، تتھ کیٛاہ چھِ ونان؟ اسراف۔ کھیوٚن چیوٚن، اتھ چھُنہٕ منع۔ مہمانس کرو مہمان نوٲزی، مگر حدس منٛز، اسراف کرو نہٕ کینٛہہ۔ گوٚو اکھ لفظ، بیٛاکھ کیٛاہ گوٚو؟ تبذیٖر۔ تمیُک تذکر چھُ سورہ بنی اسرائیلس اندر۔ کیٛاہ ووٚن رۄبن؟ رۄبن ووٚن، "ولا تبذر تبذیرا"۔ ان المبذرین کانوا اخوان الشیاطین وکان الشیطان لربہ کفورا۔ بہٕ آسی معراج کٔرِتھ، مےٚ اوٚنُے معراجس منٛز تحفہٕ پننِس اُمتس 14 نکٲتی پروگرام۔ یِم پروگرام سورہ بنی اسرائیل کہِ حوالہٕ اُمتس آیہِ باونہٕ، یِمن 14 نۄقطن منٛز چھُ اکھ نۄقطہٕ، ولا تبذر تبذیرا۔ اے میانہِ اُمتی، اے میانہِ بندہ، ژٕ بٔنۍزِ نہٕ تبذیر کرن وول۔ تبذیر کرن وول چھُ شیطان سُنٛد بوے۔ مولوی صٲب، تبذیر کیٛاہ حض گوٚو؟ تبذیر گوٚو ناجٲیز کامٮ۪ن منٛز پنٕنۍ دولت خرچاوٕنۍ، ناجٲیز کامٮ۪ن منٛز پنٕنۍ دولت صرف کرٕنۍ۔ اتھ کیٛاہ چھِ ونان؟ تبذیر۔ گٮ۪ون وٲلِس دِن 40,000، گٮ۪ون واجنٮ۪ن 60,000۔ وۄنۍ چھَنہ گٮ۪ون واجنہِ تہِ۔ زوٗلس پٮ۪ٹھ 2-3 لچھ۔ اگر خبر کوٗتاہ رُت ناگ آسہِ اِدر گامس اندر، پٹنس اندر، کٔشیٖر چھِ وٕنہِ اللہ تعالیٰ ہن کٔرمٕژ پنٕنۍ رحمت عطا۔ ییٚتہِ چھُ پیور واٹر، ییٚتہِ چھِ واٹر سورسز واریاہ، مگر أسۍ چھِ دپان نہ، أسۍ چمو توتہِ پیپسی، کوکا کولا، پیپسی تہٕ کوکا کولا۔ اَسہِ چھُ وننہٕ آمُت، اگر نکاح چھُو بناوُن برکت وول، سُہ کمہِ سۭتۍ بنہِ؟ زوٗل کرنہٕ سۭتۍ بنیا؟ اسراف کرنہٕ سۭتۍ بنیا؟ تبذیر کرنہٕ سۭتۍ بنیا؟ خیر النکاح برکہ ایسرہ مؤونہ۔ فرماوان، برکت وول نکاح گوٚو سُہ یتھ منٛز کم خرچہٕ آسہِ۔ کیٛاہ آسہِ؟ کم خرچہٕ۔ یتھ نکاحس منٛز فضوٗل خرچہٕ یی کرنہٕ، سُہ نکاح چھُنہٕ برکت وول کینٛہہ۔ میون مدثر گوٚبُر، میٲنۍ ریحان کوٗر، یِم دۄشوے آسن یژھان، یِمن آسہِ نیت، سون نکاح گژھِ بنُن برکت وول، بنٲونکھ خۄشحال نکاح پروردگار۔ تُہنٛزن کورٮ۪ن سان، میانٮ۪ن کورٮ۪ن سان، تُہنٛدٮ۪ن نیٚچوٮ۪ن سان، میانٮ۪ن نیٚچوٮ۪ن سان، علمہٕ چٮ۪ن کورٮ۪ن کٔرِن اللہ تعالیٰ ڈٮ۪کہٕ پوٗرٮ۪ر عطا، ییٚمِس میانہِ کورِ تہِ کٔرِن ڈٮ۪کہٕ پوٗرٮ۪ر عطا پروردگار۔ آمین یا رب العالمین۔ مگر فرمووُکھ، اگر یژھان چھُ نکاح گژھِ بنُن برکت وول، تیٚلہِ کٔرۍزیو کم خرچہٕ نکاحس منٛز۔ نکاحس منٛز کٔرۍزیو نہٕ فضوٗل خرچی۔ کیازِ؟ نکاحس منٛز فضوٗل خرچی کرنہٕ سۭتۍ چھِ نکاحٕچ برکت تُلنہٕ یِوان، نکاحُک خیر تُلنہٕ یِوان۔ توے چھُ رۄب ونان دۄشوٕنی، کورِ مٲلِس تہِ تہٕ گوٚبرٕ مٲلِس تہِ۔ کیٛاہ چھُس ونان؟ یا ایھا الذین آمنوا اتقوا اللہ حق تقاتہ۔ دۄشوے چھِ مُسلمان، کورِ مٲلۍ تہِ تہٕ گوٚبرٕ مٲلۍ تہِ۔ مُسلمانٕے چھِنہ أسۍ سٲری؟ حنفی بٲے تہِ مُسلمان، اہل حدیث بٲے تہِ مُسلمان، شافعی بٲے تہِ مُسلمان۔ حُکمِ کُفر گژھِ نہٕ موبایلس پٮ۪ٹھ دیُن کینٛہہ، کِنہٕ دِمو؟ حُکمِ کُفر دِموا؟ أکِس اکھ گژھِ نہٕ موبایلس پٮ۪ٹھ ٹیٖز کرُن کینٛہہ، صرف گژھِ نہٕ شرک کرُن، بدعت کرُن۔ شرکس تہٕ بدعتس چھُنہٕ اسلام پسند کران۔ باقٕے چھِ أسۍ سٲری گۄناہ گار۔ کل بنی آدم خطاء۔ پرٛٮ۪تھ کانٛہہ آدم صٲبُن اولاد چھُ خطا زد۔ البتہ شرک کرن وول گژھِ نہٕ مُسلمان آسُن، بدعت کرن وول گژھِ نہٕ مُسلمان آسُن۔ باقٕے چھِ أسۍ سٲری مُسلمان۔ رۄب دپان، ییٚلہِ تُہۍ دۄشوے چھِو مُسلمان، گوٚبرٕ مٲلۍ تہِ تہٕ کورِ مٲلۍ تہِ، تُہۍ کیٛاہ کٔرِو کٲم؟ اتقوا اللہ حق تقاتہ۔ تُہۍ کھوٗژِو نکاح کرنہٕ وِزِ تہِ أمۍ سٕے پروردگارس۔ دُنیا وَنہِ تُہۍ کٔرِو ہُہ، ماسوٗ وَنہِ اکھ ڈِمانڈ، پۄپھ وَنہِ بیٛاکھ ڈِمانڈ، پِتٕر وَنہِ بیٛاکھ ڈِمانڈ، یار وَنن بیٛاکھ ڈِمانڈ، سوسایٹی وَنہِ بیٛاکھ ڈِمانڈ۔ مگر تُہۍ کھوٗژِو نہٕ نہ سوسایٹی نہ رِشتس۔ رِشتہٕ تھٲیزیو تابع۔ کتھ تھٲیہُن تابع؟ اسلامس۔ کیازِ؟ لا طاعة لمخلوق فی معصیة الخالق۔ کٲنٛسہِ ہٕنٛز اطاعت چھنہٕ یتھ منٛز ناراض آسہِ گژھان ذاتِ پاکہِ حضرت اللہ، یتھ منٛز رۄب سٕنٛز نافرمٲنی آسہِ۔ مول زن دی مشور غلط، مانوا؟ بوے زن دی نکاحس پٮ۪ٹھ رشتہٕ جوڑنس منٛز مشور غلط، مانوا؟ رشتہٕ زن دی مشور غلط، مانوا؟ رشتہٕ تھٲیزن تابع ربس، رشتہٕ تھٲیزن تابع محمد رسول اللہ صلی اللہ علیہ وسلم۔ فرماوان چھُکھ رۄب، مےٚ کھوٗژزیو۔ ییٚلہِ تُہۍ مےٚ کھوٗژِو، تیٚلہِ روٗزِو تُہۍ آلویز آن the track. تقویٰ چھُ درٛامُت وقا، وقا گوٚو بچُن، ٹُو پروٹیکٹ ہِمسیلف، پنُن پان بچٲوزیو کمہِ نِش؟ اللہ تعالیٰ سٕنٛزِ نافرمٲنی نِش، دیٖنچہِ بغاوت نِش، سرکشی نِش۔ تُہۍ کٔرزیو امہِ ساتہٕ تہِ رِپریزنٹ، بہٕ ہسا چھُس مُسلمان۔ کیازِ مُسلمانس چھَنہٕ من چاہے زندگی، مُسلمانس چھِ رب چاہے زندگی۔ مُسلمان چھِ وننٕے تٔمِس، one who submitted your will towards the commands of Almighty Allah، ییٚمۍ پنٕنۍ نفسٲنی خٲہِش آسہِ تھٲومٕژ تابع رب سٕنٛدٮ۪ن احکاماتن۔ از چھُ سوسایٹی ونان، کٲشِر چھِ ونان، خاندر چھُ شوٗبان ہُمہِ سۭتۍ، ییٚمہِ سۭتۍ، ییٚمہِ سۭتۍ، مگر ژٕ مٲنۍ زِ نہٕ کینٛہہ، ژٕ کٔرۍ زِ اسلٲمی نکاح پیش۔ ییٚلہِ ژٕ اسلٲمی نکاح پیش کرکھ، تیٚلہِ کرِ چٲنِس نکاحس کامیٲبی تہٕ کامرٲنی عطا۔ کیازِ کٔشیٖرِ منٛز چھِ وٕنکیٚنس زٕ اِشوٗ برنِنگ، یِمن گوٚبرن آسہِ پتہ۔ گۄڈٕنیُک چیٖز چھُ ڈرگ ایڈِکشن۔ گۄڈٕنیُک چیٖز، 2013 تہٕ 14 منٛز ٲس سروے کرنہٕ آمٕژ، 8% of the youth population ٲس انوالو ڈرگس منٛز۔ 100 منٛز ٲسۍ ٲٹھ جوان یِوان نظرِ کتھ منٛز؟ ڈرگ کرنس منٛز۔ 2013 تہٕ 14 منٛز یِم تمہِ ساتہٕ ٲسۍ ڈرگ ایڈِکٹ سینٹر، تمہِ ساتہٕ چھُ تِہُنٛد رپورٹ، اسہِ نِش چھِ دۄہس یِوان زٕ، ترٛےٚ، ژور پیشنٹ۔ از چھِ 2025، از چھِ یِمو سینٹرو پٮ۪ٹھ میلان انفارمیشن، أکِس دۄہس منٛز چھِ اتھ سینٹرس منٛز ایڈمٹ یِوان کرنہٕ 250 پٮ۪ٹھ 300 جوان، 250 پٮ۪ٹھ 300 جوان۔ تۄہہِ چھو پتہ حالت کوٚت چھِ وٲژمٕژ؟ اللہ تعالیٰ چھُ بہتر زانان۔ نمبر 1۔ نمبر 2 چھُ دوٚیِم برنِنگ اِشوٗ، سُہ چھُ پرٛٮ۪تھ سوسایٹی اندر تہٕ پرٛٮ۪تھ علاقس اندر یِم 100 نکاح چھِ کرنہٕ یِوان۔ کٔژ نکاح؟ 100 نکاحو منٛز چھِ within 6 months or 1 year 33 نکاح بریک گژھان۔ 100 منٛز چھِ 33 نکاحن عمر 6 رٮ۪تھ پٮ۪ٹھ 1 ؤری۔ وجہ؟ بُنیٲدی طور چھُ نکاح وِزِ اَسہِ آسان کوٚرمُت ناراض ذاتِ پاکہِ حضرتِ اللہ۔ اَسہِ گژھِ یِہوٚے پیسٹریا آسٕنۍ، بیٚیہِ گژھِ ڈرٛاے فروٗٹا آسُن، بیٚیہِ گژھِ یِہوٚے ہالی وُڈا بالی وُڈا آسُن، بیٚیہِ گژھِ یِہوٚے طرزِ مغرب آسُن۔ أسۍ چھِ سمجھان یِہوٚے گوٚو نکاح، مگر اسلام چھُ دپان تُہۍ کھوٗژِو پننِس پروردگارس۔ وۄنۍ زن کھوژِ نہٕ کانٛہہ، یِتھ پٲٹھۍ نہٕ أسۍ چھِ کھوژان۔ کھوژان چھا؟ علماہن ووت واریاہ کال ونان، ہتا متا کٔرتو فضوٗل خرچی، ہتا متا درۄگرٲوتو نکاح، یہِ بنٲوتو سہل تہٕ آسان۔ ماننہٕ خٲطرٕ چھا تیار؟ وۄنۍ زن مانہِ نہٕ کانٛہہ۔ رۄب کیٛاہ چھُس ونان؟ وَلَا تَمُوتُنَّ إِلَّا وَأَنْتُمْ مُسْلِمُونَ۔ ہتا کورِ مالیا مرُن چھُے، ہتا گوٚبرٕ مالیا مرُن چھُے، ہتا سرمایہ دارا مرُن چھُے، رۄپیہِ خرچاون والیا مرُن چھُے۔ ییٚلہِ میانہِ دربار گژھکھ کھڑا، بہٕ پرٛژھے اتھ مالس متعلق زٕ سوال۔ کٔژ سوال؟ لا تزول قدما ابن آدم حتى يسأل عن أربع، وفي رواية حتى يسأل عن خمس۔ آدم صٲبنِس اولاد سُنٛد قدم ہیٚکہِ نہٕ برٛونٛہہ پٔکِتھ قیامس دۄہ، یوٚتام نہٕ پانٛژھ سوال کرٮ۪س پروردگار۔ پانٛژھ ونہٕ نہٕ بہٕ، زٕ سوال۔ وعن ماله من أين اكتسبه۔ مالدارس یی پرٛژھنہٕ، یہِ مال کمو وتو کوٚرُتھ حٲصِل؟ وفيما أنفقه، امہِ پتہٕ کتھ منٛز خرچووُتھ یہِ مال؟ ژےٚ ما خرچووُتھ رسمن تہٕ رٮ۪واجن اندر؟ از کۭتیاہ رسم چھِ، تہِ چھُ اللہ تعالیٰ ہٕے بہتر۔ دۄہ کھۄتہٕ دۄہ چھِ رسم ہُرراونہٕ یِوان، ہُرراون وٲلۍ چھِ أسۍ، شکایت کرن وٲلۍ تہِ چھِ أسی۔ دپان سوسایٹی گٔے خراب، دپان سماجس اندر گوٚو رسم زیادٕ، کرن وٲلۍ کم؟ بہٕ تہٕ ژٕ۔ رۄبن چھُ قانوٗن کوٚرمُت مقرر سورہ رعدس منٛز، إن الله لا يغير ما بقوم حتى يغيروا ما بأنفسهم۔ رۄبن چھَنہٕ کُنہِ قومٕچ حالت توٚتام بدلٲومٕژ، یوٚتام نہٕ سُہ قوم پانے گوٚو پنٕنۍ حالت بدلاونہٕ خٲطرٕ کھڑا۔ کھڑا چھُ گژھُن ژےٚ تہٕ مےٚ۔ یہِ سوسایٹی منٛز وٕنکیٚنس غلط چھُ کرنہٕ یِوان، اتھ چھِ روک لگاوٕنۍ۔ نکاح چھِ بناوٕنۍ سہل تہٕ آسان۔ اگر نہٕ بناوو، تیٚلہِ چھِ پرٛژھ گٲر ژےٚ تہِ تہٕ مےٚ تہِ در دربارِ حضرتِ اللہ۔ رۄب دپہِ، ژٕ اوسُکھ مسلمان، ژٕ اوسکھا پتہٕ عملی طور دِوان پنُن اسلام پیش؟ یہِ ما چھُ صرف نمازن تام محدوٗد؟ یہِ ما چھُ صرف ریشس تام محدوٗد؟ یہِ ما چھُ صرف کلس پٮ۪ٹھ ٹوٗپۍ تھاونس تام محدوٗد؟ تتہِ چھُ ہٲیِتھ، ادخلوا فی السلم کافة ولا تتبعوا خطوات الشیطان انہ لکم عدو۔ پوٗرٕ پوٗرٕ گٔژھزیو اسلامس اندر۔ خاندر تہِ دیٖزیو اسلٲمی پیش کٔرِتھ، نکاح تہِ دیٖزیو اسلٲمی پیش کٔرِتھ، دعوت تہِ دیٖزیو اسلٲمی پیش کٔرِتھ، روے تہِ دیٖزیو اسلٲمی پیش کٔرِتھ، وۄتھُن بِہُن، کھیوٚن چیوٚن، زینُن مینُن، تولُن خرچاوُن، یہِ دیٖزیو اسلٲمی پیش کٔرِتھ۔ اگر نہٕ کٔرِو، اگر اوٚڑُے مونوٕ، تیٚلہِ پٔرۍزیو سورہ بقرہ، افتؤمنون ببعض الکتاب وتکفرون ببعض فما جزاء من يفعل ذلك منكم إلا خزي في الحياة الدنيا ويوم القيامة يردون إلى أشد العذاب وما الله بغافل عما تعملون۔ اللہ تعالیٰ فرماوان، بنی اسرائیل گوٚو امے کردار سۭتۍ ذلیل۔ تِمو مٲنۍ ارہان، یژھان تِمن خۄش گٔے سۄ ہن مٲنِکھ، یژھان نہٕ تِمن خۄش گٔے سۄ ہن مٲنِکھ نہٕ کینٛہہ۔ تی گوٚو کٲشرِس قومس تہِ۔ اوے چھُ واو تہِ خطرناک تُلان، اوے چھُ موسم تہِ خطرناک اسہِ گیراو کران، اوے چھِ حالات تہِ اسہِ خطرناک گیراو کران۔ رو رہے ہیں آج تجار، رو رہے ہیں، گاڑی چلانے والے رو رہے ہیں، جو یہاں پہ ہوٹل چلانے والے ہیں وہ رو رہے ہیں۔ بہت ساروں کے دکان بند ہو گئے، بہت ساروں نے اپنے سٹاف کو خیر باد کہا۔ واریاہو سوٗزۍ پنٕنۍ یِم سٹاف واپسٕے۔ تجارت گوٚو مُتٲثِر، باغ گٔے مُتٲثِر۔ یہِ علاقہٕ چھُ بٔچِتھ، بچٲونو ہمیشہِ پروردگار۔ بہٕ چھُس ییٚمہِ اسلام کہِ برکت پرٛٮ۪تھ کُنہِ علاقس پھیران۔ اڑٮ۪ن علاقن منٛز گوٚو 70% میوٕ مُتٲثِر، اڑٮ۪ن علاقن منٛز گوٚو 60% میوٕ مُتٲثِر، اڑٮ۪ن علاقن منٛز گوٚو 50% یہِ سٲنۍ صنعت مُتٲثِر۔ وجہ؟ بُنیٲدی طور چھِ أسۍ اللہ تعالیٰ ہس سٕنٛدِ نافرمٲنی اندر مبتلا۔ سون خاندر چھُ بغاوت ہاوان، سٲنۍ خوشی چھِ بغاوت ہاوان، سون وۄتھُن تہٕ بِہُن چھُ بغاوت ہاوان۔ مبارک کٔرِو تِمن کورِ مالٮ۪ن تہٕ گوٚبرٕ مالٮ۪ن، یِم سادگی سان پننہِ کورِ ہُنٛد نکاح تہٕ پننِس نیٚچوۍ سُنٛد نکاح دِن پیش۔ تتھ چھُ قرآن ونان، تعاونوا علی البر والتقوی۔ یِمن ٲسۍزیو مبارک کران، یِم یہِ سادگی سان اسلٲمی نکاح دِن پیش کٔرِتھ۔ وۄنۍ یُتھ نہٕ سٲری مُسلمان ییٚمہِ ذہنٕکۍ آسن، وۄنۍ کیٛاہ گژھِ؟ امہِ سۭتۍ کیٛاہ گژھِ؟ اگر کانٛہہ پننِس نکاحس منٛز رۄپیہِ منٛز 20% کرِ کنٹرول، تٔمِس گژھِ کرُن مبارک۔ کیازِ؟ It will take long time. ییٚلہِ بدعت تہٕ رسم چھُ کُنہِ سوسایٹی منٛز نال ولان، سُہ بدلاونس چھُ لگان پتہٕ واریاہ وقت۔ یُس رۄپیہِ منٛز 20% کرِ کنٹرول، تٔمِس کٔرِو مبارک۔ بیٛاکھ کرِ 30%، بیٛاکھ کرِ 40%، بیٛاکھ کرِ 50%۔ یِمن لڑکن تہٕ یِمن کورٮ۪ن، یِمن گوٚبرٕ مالٮ۪ن تہٕ یِمن کورِ مالٮ۪ن، یِم کُنہِ حدس تام دِنہٕ یتھ پُرفتن تہٕ پُر آشوب دورس اندر، یتھ متعلق وننہٕ آو، بادروا بالاعمال فتنا کقطع اللیل المظلم یصبح الرجل مؤمنا ویمسی کافرا او یمسی مؤمنا ویصبح کافرا۔ جلدی کٔرِو عمل کرنس منٛز، یِم فتنہٕ چھُ رٲژ ہٕنٛزِ انہِ گٹہِ ہٕنٛدۍ پٲٹھۍ تۄہہِ گیراو کران۔ صُبحن نیرِ ایمان کِس حالتس منٛز مُسلمان، شامن یی کٲفِر بٔنِتھ واپس، شامن شۄنٛگہِ ایمان کِس حالتس منٛز، صُبحن وۄتھِ کفر کِس حالتس اندر۔ کھۄٹٮ۪ن پونٛسن کٕنن پنُن دیٖن تہٕ ایمان۔ کٕنن چھا؟ اسہِ انیاو ذاکر نایک یور، اللہ تعالیٰ کٔرِن شوکت صٲبس مغفرت، سارنٕے سانٮ۪ن امواتن مغفرت۔ تٔمِس ووٚن اَسہِ پتہٕ، سوال کوٚر اَسہِ تٔمِس پتہٕ، تٔمِس ٲس ای میل تہِ سوزنہٕ آمٕژ، تٔمِس ٲسۍ خط تہِ سوزنہٕ آمٕتۍ، یہِ چھُے ڈسٹربڈ ایریا، یور کوٚت اکھ۔ پتہٕ ییٚلہِ تَمہِ باوجوٗد سُہ آو، پتہٕ کوٚرُس اَسہِ، ییٚلہِ أسۍ بیٚہوان ٲسۍ نِجی مجلس اندر، پتہٕ ٲسِس أسۍ سوال کران۔ پتہٕ کوٚرُس اَسہِ سوال، ژٕ کیازِ آکھ؟ ژےٚ تھٹھ ترٛےٚ I دِنہٕ، خوف آوُے ژےٚ دِنہٕ، اتہِ چھی نہٕ حالات سیوٚد کینٛہہ۔ دوٚپُن، مےٚ نِش ٲس ہِڈن انفارمیشن۔ ییٚتہِ چھِ 2500 بنٲومٕتۍ عیٖسٲے۔ کۭتیٛاہ؟ سُہ اوس تَمہِ ساتہٕ 2005۔ کۭتیٛاہ؟ آز کیٛاہ چھُ چلان؟ آز کۭتیٛاہو چھُ ایٖمان تہٕ دیٖن کُنمُت؟ تۄہہِ چھوا پتہ کۭتیٛاہو چھُ کُنمُت؟ سُہ چھُ ژےٚ سۭتۍ آسان سلام تہِ کران، سُہ چھُ ژےٚ سۭتۍ آسان وۄتھان تہٕ، مگر سُہ چھُ آسان واریاہو تِمو فِکرو وولمُت، یِم فِکر نہٕ اِسلٲمی چھِ۔ ژےٚ کَتہِ چھے پتہ سٲنۍ جوان کتھ فِکرِ سۭتۍ چھِ؟ یُس جوان ژےٚ کَتہِ چھُے پران یونیورسٹی منٛز، ییٚلہِ سُہ یونیورسٹی منٛز نیران، سُہ کیٛاہ وَنان؟ There is no creator of the universe. سُہ چھُ ایتھِسٹ بنان۔ کیٛاہ بنان؟ مُلحد، مُلحد۔ ژےٚ کۭتیاہن فیٖلڈن منٛز چھے کٲم کرٕنۍ؟ أسۍ رٔٹۍ اوترٕ صدرِ جمعیت تہٕ بہٕ جیٚمہِ أکۍ آفیسرن، سُہ چھُ سٹیٹ کیڈرُک آفیسر۔ دوٚپُن، "What about atheism?" دوٚپُن، "تُہۍ کیٛاہ چھِو کران اتھ متعلق؟ آز چھِ سٲنۍ جوان پٔرِتھ لیکھِتھ بنان مُلحد، یِم دپان، 'There is no creator of the universe.' تُہۍ کیٛاہ چھِو تتھ پٮ۪ٹھ کٲم کران؟" پتہٕ دِژ اَسہِ تٔمِس ریفرنس، أسۍ کۭژاہ کٲم چھِ اتھ پٮ۪ٹھ کران۔ یُس زن سون اتھ اندر نذیر احمد کاشمیری چھُ گُزریومُت، تٔمۍ چھِ تمہِ ساتہٕ لیچھمٕژ اتھ پٮ۪ٹھ کِتاب۔ کتھ پٮ۪ٹھ؟ مُلحد بننس پٮ۪ٹھ۔ تیٚلہِ اوس نہٕ امیُک تصور تہِ ییٚتہِ۔ ییٚمہِ ساتہٕ سٲنۍ مورخن، کٔمۍ؟ نذیر احمد کاشمیری، سٲری پٔرِو رحمت اللہ، ییٚلہِ تٔمۍ اتھ پٮ۪ٹھ کِتاب، بُک چھِ تمہِ ساتہٕ پرنٹ کٔرمٕژ تہٕ تالیف کٔرمٕژ۔ میانیو عزیزو، یہِ آیہِ مےٚ ضمنن کتھ، کیازِ ییٚتہِ چھِ تھوڑا پٔرمٕتۍ لیکھمٕتۍ جوان۔ بہٕ اوسُس بنگلور، تتہِ تہِ سمکھے مےٚ یِم جوان۔ ییٚلہِ مےٚ بنگلورس اندر اوترٕ پٔتمِس سیزنس اندر خطبہٕ دیُت، تتہِ تہِ وٕچھ مےٚ ییٚمہِ گامٕکۍ، ییٚمہِ علاقٕکۍ کینٛہہ جوان یِم زن تتہِ پران چھِ، تِم چھِ مےٚ ییٚتہِ تہِ وٕنکیٚنس نظرِ گژھان۔ اوے ؤنِم یہِ تھوڑا یہِ کتھ ییٚتھٮ۪نس۔ یِم وۄنۍ جوان آز دیٖن اپناونہٕ خٲطرٕ آسن، یِم وٕچھِو، یہِ چھا سٲنِس سکول آف تھاٹس سۭتۍ؟ مت دیکھو، اس چیز نے ہمیں کھوکھلا کر کے رکھا ہے۔ تعاونوا علی البر والتقوی۔ حنفی کوٗر اگر اسلٲمی نکاح کرِ، حنفی لڑکہٕ اگر اسلٲمی نکاح کرِ، اہل حدیث مولوی تہٕ امام تہٕ خطیب تہٕ ذمہٕ دار گژھِ تٔمِس مبارک۔ اگر اہل حدیث لڑکہٕ اسلٲمی نکاح کرِ، حنفی زِٹھۍ گژھن تٔمِس مبارک بادی۔ سوسایٹی کٔرِہُن ریبلڈ، ری ایسٹیبلش کلیکٹیولی، کیازِ یہِ اُمت چھِ ذمہٕ دار ٹھہراونہٕ آمٕژ۔ انفرٲدی طور اوس تتہِ تہِ حق تہٕ انفرٲدی طور اوس تتہِ تہِ کریکٹر۔ ییٚلہِ چھِ علمی کتھ، یہِ لگِوٕ تۄہہِ بکار میانٮ۪ن جوانن۔ انڈیویجولی اوس تتہِ تہِ کریکٹر۔ کتہِ؟ بنی اسرائیلس منٛز۔ ؤلِو بہٕ ونہو، بخاری شریفس اندر کتاب الانبیاء پٔرۍزیو یورٕ گٔژھِتھ، بخاری کتاب الانبیاء۔ زٔمیٖن ڈوٗر ہیوٚت أکۍ زٔمیٖندارن بیٚیِس زٔمیٖندارس مٔلۍ، زٔمیٖن کنالا، زٔمیٖن پاوا ہیٚژٕن بیٚیِس مٔلۍ۔ یُتھُے زٔمیٖنس منٛز کھننہِ گوٚو، اتہِ درٛاو سۄنہٕ سُنٛد مٹکہٕ۔ کیٛاہ درٛاو؟ سۄنہٕ سُنٛد مٹکہٕ درٛاو۔ ییٚمۍ یہِ زٔمیٖن مٔلۍ ہیوٚت، أمۍ وُچھ کھنان کھنان زٔمیٖنس منٛز سۄنہٕ سُنٛد مٹکہٕ۔ أمۍ تُل یہِ سۄن تہٕ گوٚو أمِس، ییٚمِس مٔلۍ ٲسٕن زٔمیٖن ہیٚژمٕژ۔ دوٚپنس، "یہِ چھُے پنُن امانت، ہتہٕ۔ یہِ چھُ چون امانت۔ مےٚ ہیٚژٕے ژےٚ زٔمیٖن مٔلۍ، سۄنہٕ سُنٛد مٹکہٕ چھُس نہٕ بہٕ حق تھاوان۔" یورٕ دوٚپُس تٔمۍ، دوٚپنس، "مےٚ ییٚمہِ دۄہ ژےٚ کٕنُے، اَمہِ پتہٕ یہِ کینٛژھا اَمہِ منٛز نیرِ، تہِ چھُ چونُے۔ تہِ چھُ۔" ہُہ چھُ دپان، "یہِ چھُ چون"، یہِ چھُ دپان، اگر کٲشرِس نیرِ، مٲلِس تھایا خبر، بٲیِس تھایا خبر۔ یِمن گوٚو پانہٕ ؤنۍ اختلاف۔ فتحاکما بینہما۔ پتہٕ دوٚپُکھ یِمن مشورٕ، دوٚپُکھ، "أنِہُن کانٛہہ یُس زن ڈِسیجن پاور آسہِ تھاوان، سُہ کَرِوٕ تۄہہِ فٲصلہٕ۔" یِم زن ڈِسیجن میکر چھِ سوسایٹی منٛز، تِمے أنِہُکھ، زِٹھۍ أنِہُکھ، تِم کَرن فٲصلہٕ۔ زِٹھۍ تہِ کِتھۍ ٲسۍ؟ اگر أزیُک زیُٹھ آسہِ ہا، سُہ دَپہِ ہا، "أڑہن گٔے بہٕ تۄہہِ، أڑہن گٔے اَسہِ۔ وۄنۍ کَتھ چھُ مسلَے اورٕ یورٕ ترٛاوُن؟" اگر أزیُک زیُٹھ آسہِ، زیُٹھ ووت أمِس، ووٚنُکھ، "الکما ولد؟" اللہ تعالیٰ ہن چھُ اولاد دِتمٕتۍ۔ اکھا ووٚتھُس، دوٚپنس، "مےٚ چھُ نیٚچوٗ۔" بیٛاکھا ووٚتھُس، دوٚپنس، "مےٚ چھُ۔" اللہ اکبر۔ وٕچھ مٔردِ آدم کیٛاہ اوس۔ دوٚپنکھ، "یِمن دۄن شُرٮ۪ن کٔرِو پانہٕ ؤنۍ خانٛدر۔" کیٛاہ کٔرِو؟ یہِ خرچہِ خانٛدر لگہِ، تُہۍ تُلِو اَمے منٛز۔ کَمہِ منٛز؟ اَمہِ سۄنہٕ مٹکہٕ منٛز۔ یہِ باقٕے بچہِ تہِ کٔرِو صدقہٕ فی سبیل۔ فٲصلہٕ گوٚوا رُت؟ کوٗتاہ رُت فٲصلہٕ چھُ۔ انڈیویجولی اوس تتہِ تہِ کریکٹر، مگر رۄبن کیازِ ووٚن مےٚ کوٚر بنی اسرائیلس لعنت؟ تۄہہِ چھو قرآن پوٚرمُت، تُہۍ چھِو پٔرمٕتۍ، سورہ مائدہ پٔرۍزیو۔ رۄب کیٛاہ فرماوان؟ دپان تِم ٲسۍ اجتماعی طور بُرٲیی وٕچھنہٕ پتہٕ خاموشی اختیار۔ كانوا لا يتناهون عن منكر إذا فعلوه۔ تِم ٲسۍ نہٕ کلیکٹیولی سوسایٹی ریبلڈ تہٕ ری ایسٹیبلش کرنہٕ خٲطرٕ تیار۔ تِم ٲسۍ نہٕ سوسایٹی بدلاونہٕ خٲطرٕ کلیکٹیولی تیار۔ پیٖر صٲب اوس ونان، سلفی صٲب اوس ونان، مے کھوٚتا بارِ، مشتاق احمد اوس ونان، مے کھوٚتا بارِ۔ سٲری ٲسۍ تماشا وٕچھان، امہِ خٲطرٕ ٲسۍ نہٕ کانٛہہ پروگرام لانچ کران، کانٛہہ پروگرام ٲسۍ نہٕ امہِ خٲطرٕ بناوان۔ اندرگامٕچ کوٗر کیازِ، اندرگامُک لڑکہٕ کیازِ گژھِ اِمارل ایکٹیویٹیزن اندر مبتلا؟ از چھُس بہٕ اندرگام امے ووٚنُم، یُتھ نہٕ دٔپِو أمۍ کٔرے شکایت۔ ہے، یوٚتَن زَن نٮ۪برٕ کَنۍ رٔٹِہُم، اَوَے ووٚنُم۔ پٹنُک کوٗر، پٹنُک لڑکہٕ کیازِ گژھِ غٲر اخلٲقی کردارس اندر مبتلا؟ ؤلِو، امہِ خٲطرٕ بناوو کلیکٹیولی اکھ طریٖقہ کار، ییٚمہِ سۭتۍ یِم رُکاوہوکھ امہِ بُرٲیی نِش۔ از چھا فکر کٲنٛسہِ؟ توے پڑیو مےٚ گۄڈٕنیتھ عبدالغنی صٲبُن، ہیوٚت اکثرو پنُن غم، دیٖنُک چھُ غم تِمن کم۔ اوسُم دِلس مےٚ ہر دم، وننس مےٚ واری نا۔ پتہٕ ژٔجِس کرٛٮ۪کھ نیٖرِتھ، دوٚپُن، ییٚمِس سۭتۍ بے قرار گوٚمُت یہِ سوسایٹی وٕچھِتھ، تٔمِس کیٛاہ وَنُن؟ دوٚپُن، بُلبُل گوٚمُت پریشان، باغس پھُلے نہٕ ڈیشان۔ سون لڑکہٕ کیُتھ اوس، سٲنۍ کوٗر کِژھ ٲس؟ اگر اتھ پٮ۪ٹھ بہٕ بولہٕ، تیٚلہِ لگہِ مےٚ راتھ۔ کیُتھ اوس سون لڑکہٕ تہٕ سٲنۍ کوٗر؟ اللہ اکبر۔ لڑکہٕ چھُ در خدمت محمد رسول اللہ صلی اللہ علیہ وسلم، لڑکی تہِ چھِ در خدمت محمد رسول اللہ صلی اللہ علیہ وسلم۔ لڑکہٕ سُنٛد ناو ونہو، دوٚپُن، ییٚمہِ دۄہ ییٚمہِ اتھٕ کٔرٕم بیعت با محمد رسول اللہ صلی اللہ علیہ وسلم۔ ییٚمہِ دۄہ بیعت کٔرٕم، ایمان اوٚنُم، اسلام اوٚنُم، امہِ پتہٕ چھُم نہٕ شعوٗری طور بیعت کرنہٕ پتہٕ یہِ دٔچھُن اتھٕ زانٛہہ تہِ لوگمُت پوشیدٕ مقامس کُن۔ کتھ چھو فکرِ تران؟ کیازِ مےٚ دوٚپ، یہِ اتھٕ چھُ لوٚگمُت دستِ مبارکس سۭتۍ جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ امہِ پتہٕ چھُم نہٕ شعوٗری طور یہِ اتھٕ زانٛہہ تہِ نیومُت کتھ؟ پوشیدٕ مقامس کُن۔ مےٚ چھُنہ یہِ کہِ یہِ بٹُن یَلَے۔ یورٕ گٔژھِتھ پٔرۍزیو، جمعیتن کٔر اَکہِ دۄہ أکِس حنفی عٲلمہٕ سٕنٛز کِتاب شایع کرنُک کردار پیش۔ تۄہہِ چھو بوٗزمُت؟ حنفی عٲلمن لیٚچھ کِتاب، تتھ چھُ ناو خالقِ کائنات کون۔ تتھ کِتابہِ چھُ ناو خالقِ کائنات کون۔ لیکھن وول چھُس حافظ چراغ صٲب۔ سُہ اوس بُنیٲدی طور افغٲنِستانُک، پتہٕ اوس یورٕ تہِ مہاجر بنیومُت۔ ییٚتہِ چھُ اسلام آبادس منٛز اکھ دارالعلوم تٔمۍ سُنٛد، دندی پورہ ونان، تہٕ تٔمۍ لیٚچھ ساینٹِفک اپروچس پٮ۪ٹھ اکھ کِتاب، سۄ گژھِ پرٕنۍ، خالقِ کائنات کون۔ اگر گوٚبرن آسہِ نہٕ، سۄ گژھِ انٕنۍ۔ تٔتھۍ منٛز چھُ مےٚ یہِ پوٚرمُت۔ گوٚبُر میون تھٲیزیو یاد۔ یہِ کٔر پتہٕ پرنٹ جمعیت اہل حدیث جموں کشمیرن، پتہٕ کٔرٕن سٲرسٕے وادی منٛز مُفت تقسیٖم، کیازِ یہِ ٲس کِتاب تِژھٕے۔ أمۍ وٕچھ نہٕ، جمعیتس چھُ وسیع نظریہ، جمعیتن وٕچھ نہٕ یہِ چھُ حنفی عٲلِم، تتھ منٛز اوس میٹیریل تیُتھ، جمعیتن کٔر سۄ فری ڈسٹربیوٹ۔ ناو کیٛاہ چھُس؟ خالقِ کائنات کون۔ لیٚچھمٕژ کٔمۍ؟ حافظ چراغ صٲبن۔ حافظ چراغ صٲبن۔ یہِ کہِ بٹُن چھُنہ مےٚ یَلہٕ۔ اکھ صاحب اوس، نہ اوس ونٛدس سُہ یہِ بٹُن دِوان، نہ اوس رٮ۪تہٕ کالہِ دِوان، سُہ اوس ہمیشہِ تھاوان یَلَے۔ کُنیت ٲسٕس ابو محذورہ، سٲری پٔرِو، رضی اللہ تعالیٰ۔ ووٚن حض، ہے، ژٕ کیازِ نہٕ بٹُن دِوان سردی منٛز تہِ؟ دوٚپُن، ییٚمہِ دۄہ مےٚ ایمان چھُ اوٚنمُت، مےٚ چھِ ترٛٲومٕژ قمیٖض مُبارکس کُن نظر، یہِ بٹُن چھُ مےٚ یَلَے وٕچھمُت رسول اللہ صلی اللہ علیہ وسلم۔ ییٚمہِ دۄہ پٮ۪ٹھ مےٚ یہِ بٹنہِ مبارک وٕچھ تِمن یَلہٕ، تِہُنٛد گوٚو بٹنہِ مبارک، میون گوٚو بٹُن۔ گوٚو نا؟ تِہٕنٛز گٔے قمیٖض مبارک، میٲنۍ کیٛاہ گٔے؟ قمیٖض۔ ییٚتہِ پٮ۪ٹھ مےٚ تِہنٛدِس قمیٖض مبارکس یہِ پیٚٹھِم بٹُن چھُ یَلہٕ وٕچھمُت، تتہِ پٮ۪ٹھ چھُنہٕ مےٚ یہِ بٹُن زٕہٕے بنٛد کوٚرمُت۔ مےٚ دوٚپ، اگر مےٚ بنٛد کوٚر، یہِ ما گژھِ نافرمٲنی۔ کٔمۍ سٕنٛز؟ محمد رسول اللہ۔ از تہِ چھا یُتھُے جوان؟ چھا؟ یُتھُے جوان چھا؟ کوٗر کِژھ ٲس؟ اللہ اکبر، اللہ اکبر۔ میانیو عزیزو، میانیو شفیقو، میانیو رفیقو، کوٗر آو ہٮ۪تھ مول در خدمت محمد رسول اللہ۔ امام بزارن اوٚنمُت مسند بزار کہِ حوالہٕ۔ یِم گوٚبرۍ میٲنۍ ما چھِ پرنہٕ، یِم چھِ بحثٕے یوت کران یِمن موبایلن پٮ۪ٹھ۔ از چھُ بحث چلان سعودیہس پٮ۪ٹھ۔ از کیٛاہ چھِ کران؟ تتھ چھِ میانہِ کلپہٕ انان، اجہِ رٔٹِتھ، ہُم انان کیٛاہ تام۔ پتہٕ کۭژاہ لیٚکہٕ چھِ مےٚ کڑان، تہِ چھُ اللہ تعالیٰ ہٕے بہتر زانان۔ پتہٕے نہٕ آسان یِم کیٛاہ بناوان، کیٛاہ میٹیریل بناوان۔ جوانو، یِم عالمن ہُنٛد ماز کھٮ۪ن، تِمن ترٛایوٕ نہٕ رسوا کرنہٕ بغٲر پروردگار۔ یِم عالمن تکلیف واتناین، زانن والٮ۪ن تکلیف واتناین، آوُٹ آف کنٹیکسٹ کرن کلپ، پتہٕ کرن اپلوڈ، امہِ موٗجوٗب کہِ أمِس شخصس گوٚژھ تکلیف واتُن۔ یُس کٲنٛسہِ زانن وٲلِس تکلیف واتنایہِ، تٔمِس ترٛایوٕ نہٕ رسوا کرنہٕ بغٲر پروردگار کینٛہہ۔ کوٗر ہٮ۪تھ آو مول در خدمت رسول اللہ۔ دوٚپُن، یہِ چھِ بالغ گٔمٕژ، یہِ چھَنہٕ مانان نکاحٕے کرُن۔ کیٛاہ چھَنہٕ مانان؟ رسول اللہ صلی اللہ علیہ وسلم ؤتھۍ کورِ، أطع أباك، مان سا مٲلۍ سُنٛد، ژٕ بالغ چھَکھ، کر نکاح۔ نکاح سۭتۍ چھُ گژھان نصف دیٖن مکمل، نکاح سۭتۍ چھُ گژھان غض بصر، نکاح سۭتۍ چھُ گژھان حفاظت شرمگاہ، نکاح سۭتۍ چھُ غنی بناوان پروردگار، نکاح سۭتۍ چھُ اخلاقس پختہٕ کران پروردگار، نکاح سۭتۍ چھُ حیا پختہٕ گژھان۔ أطع أباك، مٲلۍ سُنٛد مان، کر نکاح۔ دوٚپُن، بہٕ نہ حظ چھَس نکاحس کران انکار، مگر مےٚ ؤنۍ تو نکاح برونٛٹھٕے مےٚ کیٛاہ چھُ خاوندٕ سٕنٛدۍ حقوٗق تہٕ فرائض؟ اللہ اکبر، کۄس کوٗر ٲس؟ مےٚ ؤنۍ تو نکاح برونٛٹھٕے خاوند کٔمِس ونان یا رسول اللہ؟ از چھا سانہِ کورِ پتہ خاوند کٔمِس چھِ ونان؟ چھا سا؟ از چھا سٲنِس لڑکس پتہ گرٕ واجِنۍ کٔمِس چھِ ونان، گرٕ واجنہِ کیٛاہ چھِ مےٚ حقوٗق؟ کورِ دوٚپُکھ، وَلہٕ بہٕ وَنَے خاوند کیٛاہ چھُ۔ فرموس، ییٚلہِ خاوند اللہ تعالیٰ عطا کرِ، اگر خاوندس آسہِ تکلیف، أمِس آسہِ زخم، أمِس آسہِ زخمس خوٗن یِوان، پروردگارا بیمارن کر شفا، ییٚمہِ گامہٕ کٮ۪ن بیمارن تہِ شفا۔ پنٕنۍ ہمشیر، پنٕنۍ بچی سمکھے، ییٚمِس حالٕے چھُ پنُن اولاد گُزریومُت، ییٚمۍ سٮ۪ٹھاہ صبر چھُ ہومُت، پروردگارا تٔمۍ سٕنٛدِس گرس تہِ کر صبرِ جمیل عطا، تٔمۍ سٕنٛدٮ۪ن زخمن تہِ کر مرہم عطا، تٔمِس تہِ ان گٹہِ منٛز گاش۔ آمین یا رب العالمین۔ دوٚپُن، مےٚ وَن حظ خاوند کٔمِس چھِ وَنان؟ فرموس، بٕے وَنَے۔ ییٚلہِ خاندر کَرٮ۪کھ، خاوندس اگر زخم آسی، اگر خاوندس آسی خوٗن وسان، ژٕ چھکھ نہٕ أنٛدرٕ کنۍ کاٹن کڑان، ژٕ چھکھ نہٕ أنٛدرٕ کنۍ دٔج کڑان، ژٕ چھکھ نہٕ أنٛدرٕ کنۍ سکارف کڑان، یہِ خوٗن صاف کرنہٕ خٲطرٕ ژٕ چھکھ ٲسہٕ منٛز کڑان زٮ۪و، أمِس خاوندس زخمس خوٗن صاف کرنہٕ خٲطرٕ۔ ولا أدى حقه۔ یُتھ نہٕ خیال آسی مےٚ کوٚر زیٚوِ سۭتۍ أمِس زخمس خوٗن صاف۔ ییٚلہِ زیٚوِ سۭتۍ کوٚر أمِس خوٗن صاف، نیچرلی چھُ أڑہن گژھِ شِکمس اندر، گژھیا؟ یُس زیٚوِ روزِ، سُہ گژھِ شِکمس اندر۔ مگر یُتھ نہٕ خیال آسی مےٚ کوٚر زخمس زیٚوِ سۭتۍ خوٗن صاف، مےٚ وول خاوندٕ سُنٛد حق نکھٕ، وُنہِ ووٚتھُے نہٕ حق نکھٕ۔ هو جنتك ونارك، یِہوٚے خاوند چھُے چانہِ جنتُک فٲصلہٕ کرن وول، یِہوٚے خاوند چھُے چانہِ جہنمُک فٲصلہٕ کرن وول۔ خاوند رٲضۍ تہٕ جنت دی پروردگار، خاوند ناراض تہٕ نماز تہِ کری نامنظور پروردگار۔ ابو داؤد، کتاب الصلاۃ۔ ترٛٮ۪ن شخصن ہٕنٛز نماز چھُنہٕ قبوٗل کران پروردگار۔ ترٛیٚیو منٛز چھے اکھ خاتوٗن، أمۍ تہِ پوٚر عصر، مغرب، عشاء، فجر، سنت، نفل، مگر أمۍ پھِر سلام، اسلام چھُس دپان، نمازٕے چھے واپس، یہِ چھِ اسلامس کُن رجوع کران۔ مےٚ کیازِ نماز واپس؟ اسلام چھُس دپان خاوند چھُے ناراض۔ یہِ چھُ اسلامس کُن رجوع کران، مےٚ کتھ پٮ۪ٹھ خاوند ناراض؟ اسلام چھُس دپان، ژےٚ ٲسٕے توٚنٛدرس پٮ۪ٹھ ژوٚٹ تہٕ خاوندن کوٚرُے آلو۔ از ونو گیسس پٮ۪ٹھ بتہٕ سیُن چاے تہٕ خاوندن کوٚرُے آلو۔ ژےٚ دوٚپُتھ گۄڈٕنٮ۪تھ کرٕ بہٕ بتہٕ سیُن چاے تیار، پتہٕ کرٕ بہٕ خاوندٕ سٕنٛدِس آلوس لبیک۔ اسلام چھُے دپان، نا گوٚبرا، اگر چاے گژھِ کمزور، بتہٕ گژھِ کمزور، سیُن گژھِ کمزور، گوٚبُر میون، خاوندٕ سٕنٛدِس آلوس لٲگۍ زٮ۪م نہٕ ژیر۔ اگرو گوٚبُر میون ژیر لوگُتھ، خاوند روٗدُے گنٹس أڑِس گنٹس ناراض، خاوند روٗدُے گنٹس أڑِس گنٹس ناراض۔ ییٖتِس کالس خاوند ناراض، تیٖتِس کالس چھے عرشہِ تہِ ناراضگی۔ اگرے گوٚبُر میون کانٛہہ تہِ اُمتٕچ کوٗر اتھ حالتس منٛز گُزرے، پنُن خاوند اوسُس ناراض، اسلام چھُس دپان جنتُک دٲخلہٕ چھنہٕ کتھٕے، جنتُک مُشُک تہِ دی نہٕ پروردگار۔ یہِ گٔے خاتوٗن، مردس کیٛاہ وننہٕ؟ مردس آو وننہٕ، ریش چھُے زیوٗٹھ، الحمدللہ۔ کلس پٮ۪ٹھ چھے ٹوٗپۍ، الحمدللہ۔ گۄڈو ہیوٚر چھُ یزار، الحمدللہ۔ برونٛٹھمِس صفس چھُکھ نماز پران، الحمدللہ۔ سبحان اللہ چھُکھ 33 لٹہِ تہٕ 100 لٹہِ پران۔ لا الہ الا اللہ وحدہ لا شریک لہ، لہ الملک ولہ الحمد وہو علی کل شیء قدیر۔ یہِ چھُکھ 10 لٹہِ تہٕ 100 لٹہِ پران۔ درود چھُکھ ان گِنت پران۔ ذکر چھُکھ کران۔ اسلٲمی تنظیٖمس چھُکھ زیُٹھ تہِ، یوٗنٹس چھُکھ زیُٹھ، حلقس چھُکھ زیُٹھ، تحصیٖلس چھُکھ زیُٹھ، مگر اسلام چھُ دپان، یِژٕے چھے نہٕ دیٖندٲری کینٛہہ۔ اگر أمِس مردٕ سٕنٛز دیٖندٲری آسہِ چیک کرٕنۍ، یہِ کتہِ کٔرِو؟ خیرکم لأہلہ، خیرکم لأہلہ۔ اے مسلمان مردہ، تیٚلہِ چھُکھ دیٖندار، تیٚلہِ چھُکھ بہتر، ییٚلہِ خاندارنہِ سۭتۍ بہتر آسکھ، ییٚلہِ خاندارنہِ سۭتۍ رُت آسکھ۔ اگر خاندارنہِ اوسُکھ نماز پٔرِتھ، سِنِس نوٗن کم یا زیادٕ گژھنس پٮ۪ٹھ، چاے کمزور گژھنس پٮ۪ٹھ لیٚکھ ژاران، چوب دِوان، ادٕ چھُ ریش زیوٗٹھ، کلس پٮ۪ٹھ چھے ٹوٗپۍ، دیٖندار چھُکھ نہٕ۔ دیٖندار چھُکھ تیٚلہِ، ییٚلہِ خاندارنہِ سۭتۍ رُت آسکھ۔ کوٗتاہ رُت؟ اذا اتمت فاتمها۔ خاندرٕ پتہٕ ییٚلہِ پانس کھٮ۪کھ، اکھ لُقمہٕ ترٲوزِ پننِس ٲسس، بیٛاکھ لُقمہٕ کٔمِس ترٛایکھ؟ خاندارنہِ ہٕنٛدِس ٲسس۔ یُس لُقمہٕ خاندارنہِ ہٕنٛدِس ٲسس ترٛایکھ، سُہ لیکھی صدقس منٛز پروردگار، اجر و ثوابس منٛز پروردگار۔ کیازِ؟ عائشہ فرماوان، مسلم کتاب الحیض کہِ حوالہٕ فرماوان، مےٚ اوس آسان رٮ۪تُک تکلیف، پتہٕ ٲسٕس تریشہِ کٹور چٮ۪وان۔ تریشہِ کٹور منٛز ٲسٕس نٮ۪صٕب تھاوان موٗجوٗدٕے، پتہٕ ٲسٕس أتھۍ حالتس منٛز یِہوٚے تریشہِ کٹور پِلناوان جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ تِم ٲسۍ تٔتھی لاگان دہانَے مُقدس، ییٚتھس دہن اوس آسان لوگمُت عائشہ صدیقہ رضی اللہ تعالیٰ۔ اگر ییٚتہِ چون نیٚچُو چانہِ نۄشہِ سۭتۍ أکسٕے گِلاسَس منٛز ترٛیش چیٚیہِ، حالات روزِ نا ٹھیٖکھٕے کِنہٕ خراب گژھن؟ خرابٕے گژھِ نا۔ پتہٕ اگر یہِ کردار اپنایہِ، عائشہ فرماوان، مےٚ سۭتۍ ٲسۍ دورٕ تُلان۔ دورٕ یوت نہٕ کینٛہہ، یورٕ گٔژھِتھ پٔرۍزیو ابو داوٗد میانیو گوٚبرو، بیٚیہِ پٔرۍزیو سیرت، یۄس تۄہہِ کِتاب آسِوٕ، یۄس دِگر نٮ۪ماز ژےٚ تہٕ مےٚ پٔر، یِہوٚے دِگر نٮ۪ماز ٲسۍ پران، یِمے ژور رکٲژ ٲسۍ پران رسول اللہ۔ اَمہِ پتہٕ ٲسۍ گژھُن دِگر نٮ۪ماز پٔرِتھ سارنٕے سانٮ۪ن ماجن نظر دِنہٕ خٲطرٕ۔ نو گرٕ واجنہِ آسہٕ ایٹ اے ٹایم، ٹوٹل ٲسۍ 12 نکاح، نو ٲسۍ بیک وقت ایٹ اے ٹایم۔ نوَنی ٲسۍ گژھان خبر ہیٚنہِ، راتھ ٲسۍ گُزاران أکسٕے نِش۔ گوٚبرۍ میٲنۍ تھٲیزیو یاد، نوَے ماجہِ کران بیان، ییٚلہِ اندر ٲسۍ اژان، اگر اتہِ سلام کرنہٕ پتہٕ، السلام علیکم ورحمۃ اللہ، خاندارنہِ گژھِ سلام کرٕنۍ؟ گژھِ کرٕنۍ؟ گرِکٮ۪ن گژھِ کرٕنۍ؟ کٲشُر ماحولہ کیٛاہ چھُ، ییٚتہِ چھِ أسۍ سارنٕے سلام کران، مگر گرِکٮ۪ن چھِ منٛدچھان سلام کرنس۔ حالانکہ حدیث چھُ ابو داؤد تہٕ مسند حمیدی کہِ حوالہٕ۔ امام حمیدی گوٚو امام بخاریس وۄستاد۔ أمۍ چھِ لیٚچھمٕژ، یہِ چھُ مارکیٹس منٛز ایویلیبل کِتاب، مسند حمیدی۔ یہِ چھُ دۄن جلدن منٛز وٕنکیٚنس ایویلیبل۔ یہِ أنۍزیو، اتھ منٛز چھُ حدیث، ثلاثة زمنه الله عز وجل۔ ترٛیٚیہِ قٕسمٕکۍ اِنسان چھِ تِم، یِمن رۄبن مٹہِ تھوٚومُت، یِمن کرٕ بہٕ حفاظت۔ رۄبا، یتھ جماعتس کر حفاظت۔ ترٛےٚ ونہٕ نہٕ بہٕ، زٕ پٔرۍزیو پانے، اکوے ونہٕ بہٕ۔ تتھ منٛز فرمووُکھ، ورجل دخل بيته بالسلام، سُہ مرد، سُہ مُسلمان یُس آفسہٕ پٮ۪ٹھ آو، باغہٕ پٮ۪ٹھ آو، کامہِ دۄہ کٔرِتھ آو، بسم اللہ کٔرِتھ کھوٗلُن گۄڈٕنٮ۪تھ گیٹ۔ بسم اللہ کٔرِتھ گژھِ کھولُن۔ کیٛاہ کھسہِ؟ بسم اللہ تہٕ کھوٗل گیٹ۔ فرمووُکھ، ییٚلہِ بسم اللہ کٔرِتھ تُہۍ گیٹ چھِو کھولان، یِم تُہۍ جِنیات تہٕ آفات تہٕ بلیات چھِو سۭتۍ آسان، تِم چھِو نٮ۪برٕ کَنے تھاوان پروردگار۔ اَمہِ پتہٕ ییٚلہِ اندر أژِو، اندر اژان اژان گژھِ، خاندارِنۍ آسہِ أنٛدرٕ کنہِ، کوٗر آسہِ، نیٚچوٗ آسہِ، مول آسہِ، موج آسہِ، یکدم گژھِ کرُن السلام علیکم ورحمۃ اللہ وبرکاتہ۔ فرمووُکھ، یُس سلام کران کران مرد چھُ اندر اژان، أمِس چھُ وعدٕ کوٚرمُت رۄبن، اتھ گرس کرٕ بہٕ حفاظت، اتھ گرس کرٕ بہٕ۔ سلام گژھِ کرٕنۍ۔ سلام کرنہٕ پتہٕ ٲسۍ اسہِ خبرے ہاوان، اتہِ اگر کانٛہہ موج آسہِ ہا کمزور، أمۍ آسہِ ہا نہٕ ہیوٚکمُت ڈُیِتھ، پانے اوس جاڑوٗ تُلان محمد رسول اللہ، پانے اوس سُہ صفٲیی دِوان کٔرِتھ کمرس۔ کانٛہہ موج آسہِ ہا کمزور، أمۍ آسہِ ہا نہٕ اوٹ ہیوٚکمُت مٲنٛڈِتھ، اوٹ اوسُس پانے دِوان مٲنٛڈِتھ محمد رسول اللہ۔ کانٛہہ موج آسہِ ہا کمزور، أمۍ آسہِ ہا نہٕ ژوٚٹ ہیٚچھمٕژ بنٲیِتھ، ژوٚٹ اوسُس پانے دِوان بنٲیِتھ محمد رسول اللہ۔ ییٚتہِ کۄس تربیت چھےٚ کٲشرِس کٔرمٕژ؟ ییٚتہِ یُس خاندارنہِ پننہِ ہیلپنگ ہینڈ کرِ پیش، تٔمِس کیٛاہ ووٚن کٲشِرۍ؟ تہِ ونہٕ نہٕ بہٕ، میٖڈیا چھُنہ۔ تٔمِس کیٛاہ ناو کوٚر کٲشِرۍ؟ یُس پننہِ خاندارنہِ کچنس منٛز سادِ۔ فرمووُکھ، دیٖندار چھُ تیٚلہِ، ییٚلہِ خاندارنہِ گرچٮ۪ن کامٮ۪ن منٛز کرٮ۪کھ ہیلپنگ ہینڈ پیش۔ منٛزٕ گژھٮ۪س بتہٕ دیُن رٔنِتھ، منٛزٕ گژھٮ۪س لیٖد دیُن، منٛزٕ گژھٮ۪س آب دیُن أنِتھ، منٛزٕ گژھٮ۪س بستر تراونس منٛز کرُن مدد، منٛزٕ گژھٮ۪س شُر رچھنس منٛز کرُن مدد، منٛزٕ گژھٮ۪س گُپُن، منٛزٕ گژھٮ۪س کچن چلاونس منٛز کرُن مدد، تیٚلہِ چھُکھ دیٖندار۔ یا ہنگہٕ منگے أتھۍ سۭتۍ کرو اختتام۔ یا ہنگہٕ منگے مُبارکی صٲبس ژٔجمٕژ کرٛٮ۪کھ نیٖرِتھ، سٲری پٔرِو رحمت اللہ۔ ییٚمۍ سُنٛد فرزند اوترٕ گُزریو پٔتمہِ ہفتہٕ، دوٚیِم مولانا مُبارک مُبارکی، سٲری پٔرِو رحمت اللہ۔ یا ہنگہٕ منگے تٔمۍ چھِ پوٚرمُت جمالِ مصطفیٰ گۄڈٕنٮ۪تھ۔ یہِ چھِ صادق سیالکوٹی صٲبٕنۍ کِتاب، خبر تۄہہِ تہِ ما آسِوٕ لایبریری منٛز جمالِ مصطفیٰ۔ یہِ چھِ وَنان، عائشہ، بہٕ ٲسٕس اِندٕر کَتان۔ کیٛاہ ٲسٕس کَتان؟ أتھۍ حُجرس منٛز اوس پننِس کھۄربانہِ مُبارکس ٹیب دِوان پننہِ دستِ مُبارک محمد رسول اللہ۔ کھۄربانہِ مُبارک شیران پننہِ دستِ مُبارک۔ اللہ اکبر۔ ادٕ کِتھ مرد چھِ أسۍ؟ میٲنِس بوٗٹس گژھِ پالش تہِ تھاوٕنۍ کٔرِتھ میٲنۍ خاندارنہِ۔ میانٮ۪ن پلون گژھِ پریس تہِ سۄے کرٕنۍ۔ کہن بٲژن چھُ تٔمۍ سٕے کیٛاہ بستر کالچن تراوُن۔ زن چھُ کٲشُر انان نوکر گرٕ۔ 4 بجہِ چھُ پٮ۪وان أمِس سانہِ کورِ وۄتھُن تہٕ 11 بجہِ چھِ یہِ بِچٲر تھکھ۔ بستر تہِ أمۍ سٕے، رنُن تہِ أمۍ سٕے، ڈُوُن تہِ أمۍ سٕے، لِوُن تہِ أمۍ سٕے، گُپُن تہِ أمۍ سٕے، بچہِ تہِ أمۍ سٕے۔ وۄنۍ چھِ تیٖتیٛاہ بے ضمیٖر مرد۔ وۄنۍ چھُ صُبحن پٮ۪وان 8 بجہِ أمۍ سٕے نیرُن لنچ باکس ہٮ۪تھ تہٕ بیٚیہِ سکوٗل بیگ ہٮ۪تھ۔ یکدم چھُس پٮ۪وان اِندرگامچہِ مین سڑکہِ پٮ۪ٹھ یوٚتام سکوٗل بس یی۔ خاندار چھُ آسان توٚتام کتہِ؟ باتھ روٗمس منٛز ملان شمپوٗ۔ 1.5 گنٹہٕ چھُ لگان خاندارس آز شمپوٗ ملان ملان۔ کم بلاے چھِ ملان آز یِم لڑکہٕ، تہِ چھُ اللہ تعالیٰ ہٕے بہتر۔ تیٚلہِ اوس مستوٗراتن لگان باتھ روٗمس منٛز ٹایم، آز چھُ لگان کمن؟ یِمنٕے لڑکن۔ یہِ چھِ نیران صُبحٲے یہِ سٲنۍ ہمشیرٕ لنچ باکس ہٮ۪تھ تہٕ سکوٗل بیگ ہٮ۪تھ۔ أمِس چھُ 35 مِنٹن، 25 مِنٹن، 20 مِنٹن پٮ۪وان پرٛارُن کتٮ۪نس؟ مین سڑکہِ پٮ۪ٹھ۔ بہٕ چھُس خۄجہِ، بہٕ چھُس نہٕ بچس تہِ وۄنۍ سکوٗل بیگ تُلنہٕ خٲطرٕ تیار۔ یپٲرۍ چھُ دعویٰ، یُتھ بہٕ چھُس، تیُتھ بہٕ چھُس، توٚت چھُس، اُمتی چونُے۔ رسول اللہ صلی اللہ علیہ وسلم چھِ کھۄربانہِ مُبارکس دِوان ٹیب۔ عائشہ کیٛاہ چھِ؟ اِندر کتان۔ فرماوان، أتھۍ منٛز چمکیو یتھ جبیٖنِ مُبارکس پٮ۪ٹھ عرقِ مُبارک رسول اللہ صلی اللہ علیہ وسلم۔ میون حُجرٕ چمکیو زن زیادَے پہم۔ مےٚ آو اوٚش أچھو کِنۍ، ییٚلہِ مےٚ وُچھ زیادٕ حُجرٕ چمکان۔ مےٚ کُن ترٲوٕکھ نظرِ مُبارک، عائشہ، ودان کیٛازِ چھکھ؟ عرض کوٚرُم، کِہیٖنۍ نہ حظ، یہِ حظ چھُ خوشی ہُنٛد اوٚش۔ فرموس، کیٛاہ دٔلیٖل؟ دوٚپُن، تُہۍ ٲسِو کھۄربانس دِوان ٹیب، کھۄربانہِ مُبارکس۔ أتھۍ منٛز چمکیو جبیٖنِ مُبارکس پٮ۪ٹھ عرقِ مُبارک۔ زن چمکیو میون حُجرٕ زیادَے پہم یا رسول اللہ۔ یاد پیوم دورِ جاہلیتُک شٲعر ابو کبیر ہزلی۔ تٔمۍ کٔرمٕتۍ پننِس معشوقس یارس تعریٖف۔ یاد پیوم، اگر سُہ زِندٕ آسہِ ہے، پتہٕ ترٛایہِ ہے چٲنِس رویہِ مُبارکس کُن نظر۔ پننِس یارس گژھِ ہے نس تعریٖف کرٕنۍ۔ سُہ کٔمِس کرِ ہے تعریٖف؟ رویہِ مُبارکس جناب محمد رسول اللہ۔ فرموس، عائشہ، خۄش کوٚرتھس، خۄش کٔرِنَے ذاتِ پاکہِ حضرتِ اللہ۔ مُبارکی صٲبس ژٔج کرٛٮ۪کھ نیٖرِتھ تہٕ أتھۍ سۭتۍ کرو اختتام۔ دوٚپُن، راتھ کیُتھ وۄتھنس تہجد پرنس، راتھ کیُتھ وۄتھنس تہجد پرنس، منٛگہٕ منٛگہٕ کرنس قربان لگہٕ ہاس۔ اگر راتس پرہوس حق وسہِ ہا نکھٕ۔ دپان، راتھ کیُتھ وۄتھنس تہجد پرنس، منٛگہٕ منٛگہٕ کرنس قربان لگہٕ ہاس۔ نمازٕے یوتا۔ دوٚپُن، حُجرس ڈوٗنس نالان شیرنس، حُجرس ڈوٗنس نالان شیرنس، گرِ کامہِ کرنس قربان لگہٕ ہس، گرِ کامہِ کرنس قربان لگہٕ ہس۔ میٖمس تہٕ ہیس، میٖمس تہٕ دالس، حرفس حرفس قربان لگہٕ ہس۔ دوٚپُن، مکس مدیٖنہ تتھ قبرِ پاک، طرفس طرفس قربان لگہٕ ہس۔ نکاح، کوٗر تہِ تھایہِ خیال، گوٚبُر تہِ تھایہِ خیال، کورِ مول تہِ تھایہِ خیال، گوٚبرٕ مول تہِ تھایہِ خیال۔ قولوا قولا سدیدا، یہِ پانہٕ ؤنۍ ایگریمنٹ تہٕ کمٹمنٹ چھو کٔرمٕژ، تہِ کٔرزیو برابر۔ رۄب کرِ وۄنۍ یصلح لکم اعمالکم ویغفر لکم ذنوبکم، گۄناہن تہِ مغفرت، اعمالن تہِ اصلاح۔ ومن یطع اللہ ورسولہ فقد فاز فوزا عظیما۔ یُس اطاعت کرِ رۄبس تہٕ رسول اللہ صلی اللہ علیہ وسلمس، تٔمِس دی بٔڑ کامیٲبی پروردگار۔ اللہ تعالیٰ کٔرِنۍ یتھ نکاحس تہِ کامیٲبی عطا، مودت عطا، محبت عطا، خوشحٲلی عطا، بے اولادن کٔرِنۍ اولادِ صالح عطا۔ اللہ تعالیٰ کٔرِنۍ سٲنۍ ہم تہٕ غم دوٗر، سٲنۍ پریشٲنی دوٗر۔ یہِ مسجد آباد کرن والٮ۪ن ہٕنٛدۍ خانہٕ کٔرِنۍ آباد۔ یِمو یتھ مسجد بُنیاد ترٲومٕژ، یِمو یتھ مسجد زٔمیٖن دِژمٕژ، یِمو یتھ مسجد لول بوٚرمُت، بلا لحاظ مسلک و جماعت، سارنٕے کٔرِنۍ اللہ تعالیٰ جنت الفردوسس اندر جاے۔ یِم وٕنکیٚنس خدام بٔنِتھ، امام محترم، خطیب محترم، انتظامیہ، مصلین، اللہ تعالیٰ ؤلنو سارنٕے عزتُک دستار، وقارُک دستار، برادری کٔرنو رٲچھ، اخوتس کٔرنو رٲچھ، ماے محبتس کٔرنو رٲچھ۔ اللہ تعالیٰ تھٲینو کتاب و سنتس پٮ۪ٹھ قائم و دائم۔ یتھ سٲرسٕے علاقس ہٲیِن کتاب و سنتُک بہار۔ یتھ علاقس منٛز یِم وٕنکیٚنس سٲنۍ ذمہ دار خدمت کرن، اللہ تعالیٰ کٔرِن سارنٕے ہٕنٛز خدمت پننہِ دربارٕ قبول۔ اللہ تعالیٰ کٔرِن توحید و سنتُک نوٗر گرٕ گرٕ، قریہ قریہ، بستی بستی عام۔ سانٮ۪ن گوٚبرن مےٚ سان تۄہہِ سان کٔرِن استقامت عطا۔ رب العالمین کٔرِنو پننِس خیر و برکتس اندر جاے۔ رب العالمین کٔرِن سارنٕے یِم تہِ مٲنٛزِ اتھٕ ہٮ۪تھ کورِ پرٛارن نیک جورٕ کٔرنکھ عطا، یِم گوٚبرِ پرٛارن نیک جورٕ کٔرنکھ عطا۔ یِم وٕنیُک تام بانِکاہ سپٕدمٕتۍ، ییٚمِس میٲنِس گوٚبرس سان تہٕ میانہِ کورِ سان، یِمن تہِ کٔرِن ڈٮ۪کہٕ پورٮ۪ر عطا، یِمن تہِ کٔرِن کامیاب تہٕ کامران زندگی عطا۔ یِہنٛدِ مَرِ یِم تہِ اَنہِ اولاد، رۄب تِمن یِن اولادِ صالح، اَسہِ چھِنہٕ سوٗزمٕتۍ تِمن بنٲیِن نیک تہٕ پرہیزگار۔ سانٮ۪ن کورٮ۪ن ؤلِن حیہُک لباس، عظمتِ کردارُک لباس، شرمدٲری ہُنٛد لباس۔ سانٮ۪ن امواتن کٔرِن مغفرت، سانٮ۪ن اسلافن کٔرِن مغفرت۔ یِم زانہوکھ، یِم نہٕ زانہوکھ، یِم بے اولاد گُزریمٕتۍ، تِمن کٔرِن مغفرت۔ مےٚ تہٕ حاضریٖنن کٔرِن مغفرت۔ پٔتِم اَنٛد کٔرِن سہل تہٕ آسان، سکرات الموت کٔرِن سہل تہٕ آسان۔ ییٚمہِ گامہٕ کٮ۪ن تمام مومنن تہٕ مومناتن کٔرِن مغفرت۔ أقول قولي هذا، أستغفر الله لي ولكم ولسائر المسلمين. ما قلت شيئا فمن الله، وما أخطأت فهو مني ومن الشيطان الرجيم. گزٲرِش کرو عبدالقیوم پرے صٲب ولد محمد صدیق پرے صٲب ساکنہ اندرگام پٹن بارہمولہ کشمیر۔ رۄب سٕنٛدِ یژھنہٕ سۭتۍ، پیغمبر صلی اللہ علیہ وسلم سٕنٛدِ طریٖقہ مقدس سۭتۍ چھِ أسۍ ریحانہ اختر سُنٛد نفس مدثر احمد بٹ صٲبنِس نفسس اندر بعوض مہر بصورت نقد و زیورات 4 لچھ رۄپیہِ بخشان۔ تُہۍ چھِوا پنٕنۍ وکالت حٲصِل کرنہٕ پتہٕ، شاہدین ہٕنٛز شہادت حٲصِل کرنہٕ پتہٕ ریحانہ اختر سُنٛد نفس مدثر احمد بٹ صٲبنہِ نفسہٕ خٲطرٕ بعوض مہر مذکورہ یِمن بخشان؟ تُہۍ چھِوا بخشان؟ تُہۍ چھِوا بخشان؟ الحمدللہ، یِم تۄہہِ سۭتۍ زٕ گواہ، توصیف احمد پرے صٲب تہٕ عبدالخالق میٖر صٲب۔ کتہِ حظ چھِو؟ تُہۍ چھِو حظ گواہ؟ تُہۍ چھِو حظ گواہ؟ تُہۍ چھِو حظ گواہ؟ الحمدللہ۔ گزٲرِش کرو پننِس ناکہِ مدثر احمد بٹ صٲب ولد غلام محمد بٹ صٲب، ساکن شِپورہ ماگام، بڈگام، کشمیر۔ رب سٕنٛدِ یژھنہٕ سۭتۍ، پیغمبر صلی اللہ علیہ وسلم سٕنٛدِ طریٖقے مُقدس سۭتۍ، وکیل محترم سٕنٛدِ وکالت سۭتۍ، شاہدین ہٕنٛز شہادت سۭتۍ، باقٕے مُسلمانن ہٕنٛز حٲضری اندر چھِ أسۍ ریحانہ اختر سُنٛد نفس تُہنٛدِس نفسس اندر بعوض مہرِ مذکورہ بخشان۔ تُہۍ چھِوا پننہِ عقدِ نکاح خٲطرٕ، زوجیت خٲطرٕ، نفسیت خٲطرٕ ریحانہ اختر سُنٛد نفس بعوض مہرِ مذکورہ قبوٗل کران؟ تُہۍ چھِوا قبوٗل کران؟ تُہۍ چھِوا قبوٗل کران؟ الحمدللہ، الحمدللہ رب العالمین، والعاقبۃ للمتقین، الصلاۃ والسلام علی سید الانبیاء والمرسلین، نبینا محمد وآلہ وصحبہ ومن تبعہم بإحسان الی یوم الدین۔ ربنا تقبل منا انک انت السمیع العلیم وتب علینا انک انت التواب الرحیم۔ والسلام علیکم ورحمۃ اللہ وبرکاتہ۔